اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، آز چھُ سون سبق ریڈ کراس سوسایٹی، یُس زن أسۍ پران چھِ کلاس 8 کٲشُر۔ تہٕ آز چھُ اَسہِ پرُن پیج نمبر 46، 46، ٹھیٖک؟ تُہۍ کٔڑِو پننہِ کِتابہِ ہُنٛد پیج نمبر 46، پیج نمبر 46، ٹھیٖک؟ تہٕ اَمیُک دوٚیِم پیراگراف چھُ اَسہِ آز پَرُن، یُس زَن اَسہِ سبق پَران ٲسۍ ریڈ کراس سوسایٹی، ٹھیٖک؟ تہٕ آز وٕچھو أسۍ کہِ یہِ ریڈ کراس سوسایٹی ہٕنٛز کٲم کیٛاہ چھِ، ٹھیٖک؟ ریڈ کراس تنظیٖم ہٕنٛدۍ چھِ کینٛہہ خاص اصوٗل۔ مثالہِ، اِنسٲنی قدرن رٲچھ کرٕنۍ، عالمی سطحس پٮ۪ٹھ تمام لُکن منٛز بٲے بنٛدُت پٲدٕ کرُن، اِنسان سٕنٛدِس زُوَس تہٕ صحتس بچاو تہٕ عزت کرُن، اِنسانن ہٕنٛدۍ دُکھ کم کرٕنۍ، مذہب کِس زٲژ ہٕنٛدِس تہٕ سیاست کِس ناوس پٮ۪ٹھ اِنسانن درمیان بیوٚن نہٕ ورتاوُن، پرٛٮ۪تھ انمانہٕ غٲر جانبدٲری ورتاوٕنۍ۔ اوے روٗز نہٕ ریڈ کراس سوسایٹی ہٕنٛز کٲم چھۄکہٕ لدن دود دوا کرنس تامٕے محدوٗد۔ وۄنۍ چھِ یہِ تنظیٖم محتاجن، غریٖبن تہٕ جسمس منٛز کانٛہہ نُقص آسن والٮ۪ن لُکن تہِ مدد کران۔ بِنلٮ۪ن، سٔہلابن، نارٕ وٲرۍداتن، طوٗفانن تہٕ باقٕے مُصیٖبتن منٛز ہٮ۪نہٕ آمتٮ۪ن لُکن ہٕنٛز بجٲیی تہٕ بحٲلی تہٕ بجٲیی باپتھ چھِ یہِ تنظیٖم پرٛٮ۪تھ ساتہٕ تیار روزان تہٕ تِمن اِمداد واتناوان۔ یعنی ییٚمہِ پیراگراف منٛز توٚر اَسہِ یہِ فِکرِ کہِ یُس زَن ریڈ کراس سوسایٹی ہٕنٛدۍ کینٛہہ اصوٗل چھِ، تِمن اصوٗلن منٛز چھُ یہِ کہِ ریڈ کراس سوسایٹی ہٕنٛز کٲم چھَنہٕ ییٖژٕے یٲژ کینٛہہ کہِ تِم کرن جنگسٕے منٛز مُصیٖبت زد لوٗکن ہٕنٛز آبیٲری، یُس زَنہ تٔمۍ نفرن، یُس زَنہ تۄہہِ پٔتمِس منٛز پوٚرُو، ییٚمۍ زَنہ یہِ تنظیٖم بارسَس أنۍمٕژ چھِ، ییٚمۍ زَنہ یہِ تنظیٖم بنٲومٕژ چھِ، ییٚلہِ اِٹلی تہٕ جاپانَس اندر جنگ اوس، تہٕ تَمہِ وِزِ آیہِ یہِ پتہٕ، ییٚمہِ وِزِ تۄہہِ پوٚرُو پٔتمہِ لٹہِ کہِ 16 گٲنٛٹن منٛز گٔے ساسہٕ وادٕ لوٗکھ مارٕ تہٕ یِم ساسہٕ وادٕ، یہِ ہسا جوان، فوجی جوان گٔے مارٕ تہٕ چھۄکہٕ لد۔ تہٕ أتھۍ بُنیادس پٮ۪ٹھ آیہِ، مگر وۄنۍ روٗز نہٕ یہِ تنظیٖم، اَمِکۍ بنے کینٛہہ واریاہ تھٔدۍ اصوٗل۔ تِمن منٛز کیٛاہ چھُ گۄڈٕنیُکُے اصوٗل؟ مثال، اِنسان قدرن ہٕنٛز رٲچھ کرٕنۍ، ٹھیٖک؟ یعنی اِنسانس پنُن مقام دیُن، اِنسانس عزت کرُن، ٹھیٖک؟ أمۍ سٕنٛز قدر، أمۍ سُنٛد احترام۔ عالمی سطحس پٮ۪ٹھ تمام لوٗکن منٛز بٲے بنٛدُت، یعنی دوستانہٕ، ہمدردی، اخوت، برادری پٲدٕ کرنٕچ ذمہٕ دٲری تہِ چھِ یَتھ تنظیٖمس وۄنۍ سونپنہٕ آمٕژ۔ اِنسان سٕنٛدِس زُوَس تہٕ صحتس بچاو، عزت کرُن، یعنی صحت بچاوُن، عزت کرُن وغیرہ چیٖز، یِم سٲری چیٖز آیہِ اَتھ منٛز۔ اِنسانن ہٕنٛدٮ۪ن دُکھ کم کرٕنۍ، دُکھ گوٚو مُصیٖبت، دُکھ گٔے پریشٲنی، مُصیٖبت تہٕ دُکھ کم کرٕنۍ، مُصیٖبت تہٕ پریشٲنی، یہِ کم کرُن۔ مذہب کِس زٲژن ہٕنٛدِس، یعنی مذہب کِس بُنیادس پٮ۪ٹھ، زٲژن ہٕنٛدِس بُنیادس پٮ۪ٹھ، سیاست کِس ناوس پٮ۪ٹھ اِنسانن منٛز بیوٚن، بیوٚن کیٛاہ سا گوٚو؟ گوٚبریو الگ الگ، یعنی نا اتفاق، یعنی حصہٕ کٔشی کرٕنۍ، بیوٚن الگ الگ کرٕنۍ۔ بیوٚن ورتاوُن گوٚو بیوٚن نہٕ ورتاوُن، یعنی ہُہ چھُ بوٚڑ تہٕ یہِ چھُ لۄکُٹ۔ یِمن درمیان سُہ تفاوت دوٗر کرٕنۍ، سُہ فرق دوٗر کرٕنۍ یِمن چیٖزن پٮ۪ٹھ، مذہب کِس، یعنی مذہب کِس بُنیادس پٮ۪ٹھ یا سیاست کِس بُنیادس پٮ۪ٹھ یا زٲژ ہٕنٛدِس بُنیادس پٮ۪ٹھ، تہٕ پرٛٮ۪تھ انمانہٕ غٲر جانبدٲری، پرٛٮ۪تھ طریٖقہٕ غٲر جانبدٲری اصوٗل ورتٲیِتھ چھِ أمۍ سوسایٹی ہٕنٛز وۄنۍ کٲم انجام یِوان دِنہٕ، ٹھیٖک؟ تہٕ یہِ تنظیٖم یُس زَن چھِ، یہِ چھِ وٕنکیٚنَس جسمٲنی طور یِم زَن نُقُص آسہِ تِمَن مدد کران، سٔہلابَن منٛز یِمَن مُشکِلات یِن، بِنیل ییٚلہِ چھِ گژھان، خۄدا نخواستہ سٔہلاب چھُ یِوان، طوٗفان چھُ یِوان، باقٕے مُصیٖبت چھِ دُنیاہَس اندر یِوان، تَمہِ وِزِ چھِ یہِ ہسا یہِ تنظیٖم کٲم کران۔ یُس زَن آز وایرَس چھُ، اَتھ وایرَس اَندَر تہِ چھِ یہِ ہسا یہِ تنظیٖم وٕنکیٚنَس پنٛنہِ یہِ ہسا شدٕ مد سان لُکَن راحت واتناونٕچ کوٗشِش کران۔ تہٕ تُہۍ پٔرِو سبقَن بیٚیہِ اَکہِ لَٹہِ، تُہۍ کٔرِو یاد، بیٚیہِ لیکھِو پنٛنہِ کاپی پٮ۪ٹھ أمِس یہِ ہسا پیج ہن اَکھ، تہٕ بیٚیہِ یُس راتھ اَسہِ سوال ہن لیکھ، سُہ تہِ لیکھِو تُہۍ صاف صاف، سُہ تہِ کٔرِو یاد، تہٕ باقٕے وَسَلام۔